ہوکس بوکس پیش کرتا ہے۔ ہوکس بوکس پیش کرتا ہے۔ سیٚہ اوبر یُس نہ رون ہیوکھ نہ۔ گرم دوپہرس اسی سائنا تہٕ عفان دریاو کِس بٹھِس پیٹھ بِہتھ، آسمان کے پار آہستگی سے بہنا۔ وچھ سائنا، سُہ چھُ ڈوٗنٹھ ہیو باسان۔ تہ یہِ چھُ اُکھ وُڈن تِلا ہیو باسان۔ ہا ہا، یِم چھِ اوبر بیوقوف۔ یِم چھِ لۄکٹو آبہٕ قطرو ستی بنِتھ۔ اکہِ دۄہہِ ہیٚکہِ تِم روٗد تہِ أنِتھ۔ بہٕ چھُس نہٕ اُتھ پیٹھ یقین کران، سائنا۔ اچانک درٛاو ہیٚرِ پیٹھٕ اکھ لۄکٕٹ آواز۔ ہیلو، بہٕ وَنہٕ کُن، بہٕ چھُس اوبُر تہٕ مےٚ چھُ مددٕچ ضروٗرت۔ بہٕ اوسُس یژھان روٗد پوان، مگر بہٕ ہیوکھ نہٕ۔ انتظار کرو، کیٛاہ تُہۍ چھِوا کتھ کرن وول اوبر؟ آ، تہٕ بہٕ چھُس سکائی سکولس منٛز ساروٕے کھۄتہٕ لۄکُٹ۔ اوبرن ہُنٛد اکھ سکول۔ یہِ دۄہ چھُ بہتر گژھان۔ اوبُر آو نزدیٖک، تہٕ سٹیاہن لٔگ پنٕنۍ سائنس ایڈونچر ٹوٗپ۔ پریشان گژھنہٕ کالونٹی۔ بہٕ وَنہٕ زِ کِتھ پٲٹھۍ چھُ روٗد پیوان۔ کوٗڑن تہٕ جھیٖلن، دٔریاوَن تہٕ سمندرن ہُنٛد آب چھُ گرم گژھان تہٕ بُخارات منٛز تبدیٖل گژھان۔ اُتھ چھِ بُخارات وَنان۔ یہِ چھا یِتھے پٲٹھۍ آب طلسماتی طور ہوہس منٛز غٲب گژھان؟ ٹھیٖک، یِم بُخارات چھِ وۄتھان تہٕ جے ہیو اوبرٕ بناوان۔ اتھ چھِ کنڈنسیشن ونان۔ تہٕ بہٕ اوسُس یِتھے پٲٹھۍ زامُت۔ بہٕ اوسا زانٛہہ جھیٖلُک آب؟ استادن کٔر کلہٕ کلے۔ وۄنۍ ییٚلہِ تُہۍ اندر زیادٕ آب جمع کٔرِو، تُہۍ چھِو غٲب گژھان۔ تہٕ کیٛاہ گژھِ ییٚلہِ تُہۍ پوٗرٕ پٲٹھۍ زٕ بٔنِو؟ تُہۍ چھِو رون، بجہِ چمکدار أچھ یِمن روٗد ونان چھِ۔ اوہ، شاید چھُنہٕ مےٚ وُنیُک تام کٲفی آب جمع کوٚرمُت۔ آفتاب درٛاو أکِس بوٚڑِس اوبرٕ منٛزٕ تہٕ کوٚرُن نزدیٖکی تالابس گرم۔ آبٕکۍ واریاہ لۄکٕٹۍ چمکدار قطرٕ ووٚتھ تہٕ اوبرن سۭتۍ رلِتھ۔ اوہ، مےٚ چھُ باسان، بہٕ چھُس بڑیمُت تہٕ کٲفی پوٗرٕ محسوٗس۔ شاندار۔ وۄنۍ چھِو تُہۍ روٗد خٲطرٕ تیار۔ ٹھیٖک چھُ، یہِ چھُ کم کران۔ لۄکٕٹۍ روٗدۍ قطرٕ لوگ وارٕ وارٕ وسُن۔ اوبرٕ اوس ٲخٕر خوشی ہٕنٛدِ یشہٕ وسان۔ روٗد چھُ پیوان۔ Thank you, اوبر۔ Thank you, سائنا۔ بہٕ چھُس ٲخٕر روٗدُک اکھ حقیٖقی اوبر۔ وٕچھِو، قۄدرت سۭتۍ کٲم کرٕنۍ ہیٚچھُن چھُ جادو ہیو باسان۔ روٗد چھُنہٕ جادو، یہِ چھُ آسمانس منٛز سائنس۔ میون مول اوس زندگی زِندٕ تھٲوِتھ نشیب و فراز ہُنٛد سفر۔